مگر تِمن کیٛاہ گژھِ نہٕ؟ لگیاس نہٕ دگ یا۔ وۄنۍ زاتار، وۄنۍ۔ لگیاس نہٕ دگ یا۔ کیٛاہ اوٚنُکھ پیش آلِ رسولن؟ یا بس کٔرِتھ یِمن سیٖنَس دُعا۔ ووکھ واو دٮ۪دِ فاطمس امام حسینس آے مارنہٕ۔ دپان دوستدارو، بیٚیہِ نہ پتہٕ سٲنۍ کیٛاہ گژھان؟ کٔرِو الوداع، کٔرِو۔ رنجنون رسول۔ حضرت زہرا سٕنٛدِ پوترٕ دادیو۔ نہ حض، کرم ونو سٲری۔ کٔرِو الوداع، کٔرِو۔ وٲتۍ کربلا پان پان۔ تُہۍ بوٗزِو سون۔ وُچھُکھ تہٕ ییٚلہِ خوٗنَس بے کسے۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلام بے کفن تہٕ بے دفن ہُنٛد غلام در صحرائے کربلا۔ وجہ زوال چھِ یَتھ مجلِس منٛز، اللہ تعالیٰ کٔرِنۍ بہٕ باسہِ حضرت زہرا سٕنٛز زیارت قبوٗل۔ ولی پرٛٮ۪تھ کانٛہہ چھِ توقع تھاوان، وۄمید تھاوان، دَپان، بہٕ تہِ کَرٕ ہا امام سٕنٛز زیارت۔ ولی یِم نہٕ گٔمٕتۍ چھِ، ولی کَرو زیارت امام۔ ولی وۄنۍ گژھو کربلا۔ اَتھ بدلَس تَل کَم ٲسۍ زیارت کران۔ پیغمبر خدا علی مرتضیٰ حضرت زہرا امام حسین مجتبیٰ۔ وۄمید چھم پرٛٮ۪تھ اکھ اکھ دُنیا۔ یِتھ کٔنۍ یَلہٕ ٲسۍ کران حضرت زہرا تہٕ علی مرتضیٰ، أسۍ تہِ وَنو یَلہٕ کران۔ آے ووت۔